Science fiction. لہذا چھُس نہٕ بہٕ بوزناوان یہِ مُشٲعرَن منٛز تِم، تِکیٛازِ تِم چھِ آسان تھوڑا خۄشِک پَہَن، تہٕ لہذا چھُس نہٕ مُشٲعرَن منٛز پَران کینٛہہ۔ مگر بہٕ پَرٕ نظم اَکھ تہٕ غزل اَکھ تہٕ بہٕ ہٮ۪مہٕ تۄہہِ اِجازت۔ بہٕ پُشراوٕ ہِلال صٲبَس مایِک تہٕ لہذا پَرٕ بہٕ اَکھ نظم۔ اَتھ چھُ ناو کٔشِش۔ کٔشِش دٔپِتھ گوٚو گرٛیوِٹیشَن۔ گرٛیوِٹیشَن سۭتۍ یِم سٲری چیٖز چھِ گژھان، تِم چھِ یَتھ نظمہِ منٛز جمع۔ سحر چھُ دِلکش، جہاں چھُ روشن، چھِ شوخ تارک نبس تہِ پاران، چھےٚ لہرٕ سدرس وۄتھان تہٕ بیٚہوان، چھےٚ زوٗن تابان انہِ گٔٹِس منٛز۔ سیارٕ سٲری چھِ گردشس منٛز، چھےٚ گُلستانن عجیٖب رنگت، چھُ واو ڈلوُن تہٕ آب ژلوُن، سکوٗت سنگر تہٕ سبز گوہر۔ چھُ آسمانُک سکوٗن قٲیِم، چھُ آفتابُک قرار دٲیِم۔ جہاں چھُ دِلکش، سما چھُ دِلکش، دِلس چھُ حٲرت دِوان یہِ سورُے۔ ہُران ہُرٮ۪ر نہٕ سپدان چھُ حٲرتس منٛز۔ کٔشِش چھےٚ جٲری، کٔشِش چھےٚ جٲری۔ فقط اَکٕے کَتھ، کٔشِش چھےٚ جٲری۔ یہِ ٲس اَکھ مۄختصر نظم تہٕ آفتاب چھُ ساکن یَپٲرۍ۔